دوٚپُن، ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ وارینا۔ امہِ دِنہٕ خٲطرٕ چھِ تڑپ تھاوان کمٕے۔ نہ چھُ مےٚ تۄہہِ نِش زینُن کینٛہہ، نہ چھُو تۄہہِ بظٲہِر مےٚ نِش زینُن کینٛہہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة، فمن زحزح عن النار وأدخل الجنة فقد فاز، وما الحياة الدنيا إلا متاع الغرور. وقال الله تعالى في مقام آخر: تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون. فلا تعلم نفس ما أخفي لهم من قرة أعين جزاء بما كانوا يعملون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سیدس سرورس درود و سلام، بے بدل رہبرس درود و سلام۔ سیدس سرورس درود و سلام، بے بدل رہبرس درود و سلام۔ وعدٕ تٔمی سٕے مقامِ محمودُک، وعدٕ تٔمی سٕے مقامِ محمودُک، شافعِ محشرس درود و سلام، شافعِ محشرس درود و سلام۔ سیدس سرورس درود و سلام۔ حوضِ کوثر تہِ تٔسی خۄدایَن دیُت۔ حوضِ کوثر تہِ تٔسی خۄدایَن دیُت۔ صاحبِ کوثرس درود و سلام، صاحبِ کوثرس درود و سلام۔ بے بدل رہبرس درود و سلام۔ عرش کِس مولہس تہِ سُے محبوب۔ عرش کِس مولہس تہِ سُے محبوب۔ فرش کِس دلبرس درود و سلام۔ فرش کِس دلبرس درود و سلام۔ واجب الاحترام علماء کرام، امام محترم، انتظامیہ مسجد شریف ہذا، صدر تحصیل جمعیت اہل حدیث تحصیل ویری ناگ، ناظم تبلیغ و دیگر نظماء تحصیل جمعیہ ہذا، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی و برتری، بے انتہا درود و رحمت، درود و عظمت، درود و برکات تمام پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ گرمی ہُنٛد موسم، اطراف و اکنافو پٮ۪ٹھ مسلمانن ہُنٛد اکھ اطمینان بخش تعداد، یتھ جامع مسجد اندر أکِس دینی مجلس منٛز وٕنکیٚنس شریک۔ تمام یِنہٕ والٮ۪ن تہٕ بولن والٮ۪ن تہٕ انتظام کرن والٮ۪ن ہُنٛد چھُ اکوے مقصد، بلکہ یِم تہِ أسۍ اعمال تہٕ عبادات چھِ بفضل اللہ تعالیٰ بجا انان، تِم سانہِ قولہٕ سۭتۍ چھا یا بدنہٕ سۭتۍ چھا یا مالہٕ سۭتۍ چھا یا یِمن ہُنٛد مجموعہ یا مرکب چھا، تمام اعمالن تہٕ عباداتن ہُنٛد چھُ اکوے مقصد مسلمانس نِش، سُہ گوٚو حصوٗلِ جنت، نجات از نارِ جہنم۔ پروردگار، از گژھ یتھ جماعتس مہربان، یتھ جماعتس کر جنت الفردوسس اندر جاے، یتھ جماعتس دِ نارِ جہنم نِش نجات۔ آمین۔ سنن ترمذی، سنن ابن ماجہ کہِ حوالہٕ بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ فرمووُکھ، من سأل الله ثلاث مرات الجنة ومن استجارك ثلاث مرات الجهنم النار۔ فرمو پیغمبر برحق صلی اللہ علیہ وسلم ہن، یُس مسلمان فجر نماز پٔرِتھ تہٕ مغرب نماز پٔرِتھ ترٛیٚیہِ ترٛیٚیہِ لٹہِ آسہِ رۄبس منگان جنت، ترٛیٚیہِ لٹہِ آسٮ۪س منگان نارِ جہنم نِش نجات۔ یِم مسنوٗن کلمات أسۍ سلام پھِرنہٕ پتہٕ انفرٲدی طور ہیٚچھناونہٕ چھِ آمٕتۍ، اجتماعیت یۄس سٲنۍ شروع چھِ گژھان تکبیرِ تحریمہ سۭتۍ، اور اجتماعیتُک رشتہٕ چھُ اختتام گژھان ییٚلہِ امام محترم چھُ دٔچھُن کُن سلام پھِران، کھووُر کُن سلام پھِران۔ امہِ پتہٕ یِم تہِ أسۍ اعمال چھِ کران، یِم چھِ انفرٲدیتس پٮ۪ٹھ دلالت کران۔ ییٚلہِ أسۍ امہِ پتہٕ ترٛیٚیہِ لٹہِ چھِ بارگاہِ الہیس اندر جنت منگان تہٕ جہنم نِش نجات منگان، علماء کرامو چھِ سمجھٲمٕتۍ، ییٚلہِ تُہۍ ییٚمہِ جنتُک سوال ٲسِو کران تہٕ جہنم نِش ٲسِو نجات منگان، کمو کلماتو ٲسِو منگان؟ فرمووُکھ، یِتھ پٲٹھۍ ٲسۍزیو رۄبس منگان، اللهم إني أسألك الجنة وأعوذ بك من النار۔ ترٛیٚیہِ لٹہِ۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ فجر پٔرِتھ، ترٛیٚیہِ لٹہِ مغرب پٔرِتھ۔ اللهم إني أسألك الجنة وأعوذ بك من النار۔ وۄنۍ پرو ترٛیٚیہِ لٹہِ برابر۔ اللهم إني أسألك الجنة وأعوذ بك من النار۔ جنتس تہِ دِوان قوتِ گویٲیی پروردگار، جہنمس تہِ دِوان کتھ کرنُک اجازت پروردگار۔ ییٚلہِ ژٕ رویہِ زٔمیٖنس پٮ۪ٹھ جامع مسجد کپرنس اندر چھُکھ انفرٲدی طور فجر نماز پٔرِتھ، مغرب نماز پٔرِتھ، یا جامع مسجد ویری ناگس اندر، نوگامس اندر ترٛیٚیہِ لٹہِ اللہ تعالیٰ ہس جنتُک سوال کران، نارِ جہنم نِش نجات منگان، فقال له الجنة، یُس یہِ رب العالمین سُنٛد جنت، یہِ چھُ چانہِ بدل تہٕ میانہِ بدل ربِ کائنات سٕنٛدِ دربار کران زارٕ پار۔ ییٚمۍ یہِ جامع مسجد کپرنس اندر مغرب نماز پٔرِتھ مۄنگُے، اللهم إني أسألك الجنة وأعوذ بك من النار۔ بہٕ جنت چھُس أمۍ سٕنٛدِ بدل کران زارٕ پار، اللهم أدخله الجنة۔ یِمو میانیو گوٚبرو عربی پوٚرمُت آسہِ، اتہِ چھُ صیغہ واحد، امیُک مطلب گوٚو یہِ چھُ انفرٲدی طور منگنہٕ یِوان۔ گوٚبرۍ میٲنۍ، یِمو پوٚرمُت آسہِ عربی، لڑایہِ بغٲر تہٕ جھگڑٕ بغٲر۔ فرموو، یہِ جنت چھُ منگان پروردگارا، أمِس بندس کر جنت عطا۔ جہنم چھُ منگان، اللهم أجره من النار۔ أمۍ مۄنگُے جامع مسجد کپرنس اندر، مےٚ دِ نارِ جہنم نِش نجات۔ بہٕ جہنم چھُسے أمۍ سٕنٛدِ بدل کران زارٕ پار، یہِ بچاوُن از نارِ جہنم۔ رۄبا، از دِ یتھ جماعتس نجات، سٲنِس اہل و عیالس نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ آمین یا رب العالمین۔ رب فرماوان، ییٚمِس یہِ گوٚو حٲصِل، سُے گوٚو کامیاب۔ کمپلیکس بناوُن بہٕ کرٕ نہٕ انکار، دُپور ترٛپور مکان بناوُن بہٕ کرٕ نہٕ انکار، ہاے ڈینسٹی باغ بناوُن بہٕ کرٕ نہٕ انکار، کمپیٹیٹو ایگزام کوالیفاے کرُن بہٕ کرٕ نہٕ انکار، رۄپے جمع تھاوٕنۍ بہٕ کرٕ نہٕ انکار، مال و دولتُک انبار جمع کرُن بہٕ کرٕ نہٕ انکار۔ ییٚلہِ زکوٰۃ دِمہوس، اگر نہٕ زکوٰۃ دِمہوس، تیٚلہِ ووٚن قرآنِ مجیدن، إن الذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم۔ سورہ توبہ۔ وَنہٕ حض یِوان، یِمو سۄنُک، یِمو رۄپُک یہِ انبار کوٚر جمع، یِمو سۄنہٕ سُنٛد خزانہٕ تھوو جمع، یِمو رۄپہٕ سُنٛد خزانہٕ تھوو جمع، ولا ينفقونها في سبيل الله، مگر نہ گٔے سۄن میانہِ وتہِ منٛز خرچاوان، نہ گٔے چٲنٛدۍ میانہِ وتہِ منٛز خرچاوان۔ ییٚلہِ درسگاہ اوسُکھ آلو کران، ییٚلہِ بیت المال اوسُکھ آلو کران، ییٚلہِ غریٖب اوسُکھ آلو کران، ییٚلہِ مۄنٛڈٕ ٲسکھ آلو کران، ییٚلہِ یتیٖم ٲسِکھ آلو کران، ییٚلہِ پتھر پیٚمٕتۍ ٲسِکھ آلو کران، ولا ينفقونها في سبيل الله۔ سۄن تھووُکھ جمع، چٲنۍ تھٲوٕکھ جمع، یہِ کوٚرُکھ نہٕ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرٕچ۔ یِمن سۄنہٕ سُنٛد خزانہٕ تھاون والٮ۪ن، یِمن چاندِ ہُنٛد خزانہٕ تھاون والٮ۪ن دِ بشارت۔ یہِ چھِ یِہنٛدِ خٲطرٕ تنبیہ، یہِ چھِ یِہنٛدِ خٲطرٕ تنبیہ۔ فبشرهم بعذاب أليم۔ ادٕ چھُکھ سۄن، ادٕ چھکھ چاندۍ، ادٕ چھُکھ دینار، ادٕ چھُکھ درہم، ادٕ چھُکھ سرمایہ، ادٕ چھکھ دولت۔ فبشرهم بعذاب أليم۔ یِمن دِ حض دردناک عذابٕچ بشارت۔ يوم يحمى في نار جهنم فتكوى بها جباههم وجنوبهم وظهورهم، هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون۔ یِہوٚے سۄن تہٕ چٲنٛدۍ یی کارنہٕ جہنم کِس نارس منٛز۔ یہِ سۄن، یہِ چٲنٛدۍ یی کارنہٕ، اتھ یِن پچہِ بناونہٕ، پتہٕ یِن یِمن سۄن تہٕ چٲنٛدۍ تھاون والٮ۪ن یِم پچہِ لاگنہٕ۔ کتھ حض؟ ڈیکن۔ کتھ حض؟ لڑکانٮ۪ن۔ کمن حض؟ پُشتن۔ پتہٕ یِیَکھ وننہٕ، فذوقوا ما كنتم تكنزون۔ یِم گٔے تِم خزان، یِم تُہۍ زکوٰۃ بغٲر، رۄب سٕنٛدِ وتہِ منٛز خرچاونہٕ بغٲر اوسوٕ جمع تھوٚومُت۔ مسلمانو، سۄن، چٲنۍ، دینار، درہم بہٕ کرٕ نہٕ انکار، مگر اصل کامیٲبی گٔے تٔمِس حٲصِل، فمن زحزح عن النار وأدخل الجنة فقد فاز۔ یہاں علماء تشریف فرما ہے۔ کپرن ایک تاریخی علاقہ ہے، یہاں کے مسلمانوں کو اب دین سیکھنے اور دین سکھانے کی بہت زیادہ ضرورت ہے، کیونکہ دنیا میں جو چیزیں آج کل نظر آتی ہے، لگتا ہے کہ یہ ایک آخری دور چل رہا ہے۔ یہِ چھُ ٲخری دور چلان، آب تہِ ہیوٚتُن کم گژھُن اور حالات ہیٚتِن دِگر گو گژھٕنۍ، شراب ہیوٚتُن عام گژھُن، زار ہیوٚتُن عام گژھُن، آن لاین گیمبلنگ چھِ وٕنکیٚنس عام، یتھ پٮ۪ٹھ اکھ اکھ جوان چھُ 1.5-1.5 کرور ہاران، 90-90 لچھ ضایع کران۔ اور لچھن اندر چھُ وٕنکیٚنس سٲنۍ نوجوان بچہِ تہٕ بچی ڈرگ ایڈکٹ بنیمژٕ، شراب خور بنیمژٕ، یِم زن انتہٲئی زیادٕ وٕنکیٚنس چھِ تشویشناک صورتحال کپرنس اندر تہِ پیش کران، ویری ناگس اندر تہِ پیش کران، ڈوٗرِس اندر تہِ پیش کران، اننت ناگس اندر تہِ پیش کران، بجبیارس اندر تہِ پیش کران۔ یِم وادی ہٕنٛدۍ 10 ضلعہٕ چھِ۔ کٔژ ضلعہٕ؟ ٹوٹل کٔژ چھِ ریاستس؟ 20۔ ٹوٹل کٔژ چھِ؟ وادی منٛز چھِ 10 ضلعہٕ۔ تۄہہِ چھا پتہ، 10 ضلعو منٛز کتھ علاقس منٛز چھُ ساروی کھۄتہٕ زیادٕ نشہٕ؟ گوٚبرۍ میٲنۍ، تھٲیزیو یاد، ساوُتھ چھُ سیریل 1س پٮ۪ٹھ۔ ساوُتھ چھو پتہ کتھ کتھ چھِ ونان؟ ساوُتھ گوٚو اننت ناگ، کُلگام، پُلووم، شُپین۔ دوٚیمِس سیریلس پٮ۪ٹھ چھُ سرینگر۔ دوٚیمِس سیریلس پٮ۪ٹھ کُس چھُ؟ أسۍ چھِ ساوُتھس منٛز بسان تہٕ لسان۔ وٕنکیٚنس اگر بچاو چھُ، وٕنکیٚنس وٕچھزیو نہٕ یہِ کمو کوٚر آرگنائز دینی اجتماع۔ اکھ کٔرِو آرگنائزرن مبارک، بیٚیہِ کٔرِو یِنہٕ والٮ۪ن مبارک، بیٚیہِ کٔرِو علماہن مبارک۔ اگر تِم یتھ پُرفتن تہٕ پُر آشوب دورس اندر چھُ دینی ژونگ روشن کرنہٕ خٲطرٕ قریہ قریہ، بستی بستی پنٕنۍ یہِ تشریف آوری پیش کران، یِم امہِ خٲطرٕ متلاشی، یِم امہِ خٲطرٕ متمنی، یِم امہِ خٲطرٕ سٹرگل کران، تِمن کٔرِو نالہٕ موٚت۔ اگر تِمن 1000 لگہِ ضرورت، 2000 دیٖزیوکھ۔ اگر تِمن 2000 لگن ضرورت، 4000 دیٖزیوکھ۔ اگر تِمن 4000 لگن ضرورت، 10,000 دیٖزیوکھ۔ یِمن ویرناگس منٛز یہِ قرآنُک حدیثُک انسٹیٹیوٹ چلاون والٮ۪ن، نوگامس اندر مسجد بناون والٮ۪ن، کپرنس اندر درسگاہ چلاون والٮ۪ن، کپرنس اندر بیت المال چلاون والٮ۪ن، یِمن سارنٕے بٔرِو لول۔ کیازِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، زمانہٕ واتہِ، بدأ الاسلام غریبا وسیعود کما بدأ غریبا۔ اسلام آو تہِ اجنبی حالتس اندر، اسلام گژھِ وۄنۍ بیٚیہِ اجنبی۔ اجنبی کٔمِس ونان؟ کپرن کِس مسلمانس چھُ میانہِ کھۄتہٕ زیادٕ علم، بہٕ پاوس یادٕے یوت۔ اجتماع چھُ امے خٲطرٕ۔ وذکر فإن الذکریٰ تنفع المؤمنین۔ بس یاد دہانی، ورنہ آپ لوگ ہم سے زیادہ جاننے والے ہیں۔ ہم آپ کو کوئی اور معاملہ یہاں پہ سلجھانے کے لیے نہیں آئے ہیں۔ ہمارا جو معاملہ مشترکہ ہے، ہمارا نوجوان ہم سے دور ہو رہا ہے، ہماری بیٹی ہم سے چھینی جاتی ہے۔ بظاہر وہ مسلمان گھر کی بیٹی ہے، لیکن اس وقت اکثر ہماری بیٹیاں مسلمان نظر نہیں آ رہی ہے۔ اس وقت ہمارے اکثر بیٹے مسلمان نظر نہیں آ رہے ہیں۔ ان سے ان کا دین چھینا جا رہا ہے، ان سے ان کا عقیدہ چھینا جا رہا ہے، ان سے ان کا اخلاق چھینا جا رہا ہے، ان سے ان کا کردار چھینا جا رہا ہے۔ اگر چاہتے ہو کہ ہماری بیٹی کا اخلاق بدستور قائم و دائم رہے، اگر چاہتے ہو کہ ہمارے نوجوان کا اخلاق بحال رہے، تو پھر ان دینی اجتماعات کا انعقاد کرنا نہ صرف لازمی اور ضروری ہے، بلکہ ہمارا فریضہ ہے۔ یہِ چھُ اسہِ فرض۔ فرمووُکھ، اسلام آو اجنبی حالتس اندر، اسلام گژھِ بیٚیہِ اجنبی۔ کیٛاہ گژھِ؟ اجنبی۔ تیٚلہِ سا از پرٛژھِو ییٚمۍ بی ایڈ کوٚرمُت، ایم ایڈ کوٚرمُت، پرٛژھِوس، ما معنی العقیدہ؟ پرٛژھِوس عقیدہ کیٛاہ گوٚو لغوی طور، اصطلاحی طور۔ پرٛژھِوس ما معنی الایمان، لغوی طور، اصطلاحی طور۔ پرٛژھِوس ما معنی الاسلام، لغوی طور، اصطلاحی طور۔ ہیٚکیٛا ؤنِتھ؟ ہیٚکیٛا ؤنِتھ؟ کیٛازِ ہیٚکہِ نہٕ ؤنِتھ؟ مےٚ کٔرۍزیو معاف، مےٚ کٔرۍزیو معاف۔ اَسہِ تھوٚو قرآن صرف محدوٗد ژوٗرمِس تہٕ 40مِس تام۔ اَسہِ کوٚر نہٕ قرآن منتقل پننِس نٔیِس جنریشنس کُن۔ میون نیٚچُو اگر خانٛدر کٔرِتھ تہِ آسہِ بے نمٲز، فِکر چھا؟ اگر میون نیٚچُو فزکس کلاس دی نہٕ، باٹنی کلاس دی نہٕ، ویرناگ وسہِ نہٕ باٹنی تہٕ زالجی ہُنٛد کلاس دِنہٕ خٲطرٕ، کالچس چھُ خانٛدارس تہٕ خانٛدارنہِ گژھان اختلاف، مےٚ چھا حرامٕکۍ پونٛسہٕ؟ یہِ کیٛاہ چھُے نہٕ گوٚمتُے باٹنی کلاس دِنہِ، زالجی کلاس دِنہِ؟ اگر نہٕ رٮ۪تس میون نیٚچُو مسجدِ منٛز اژی، فِکر چھا؟ فِکر چھا؟ اگر خانٛدر کٔرِتھ تہِ أمِس الحمد شریف تگہِ نہٕ پرُنُے، فِکر چھا؟ فِکر چھا؟ اگر بہٕ کپرن کِس مُسلمانس ونہٕ قرآن پتہٕ کۄس چھِ صحیح تریٖن کِتاب، پتہ چھس، بخاری شریف۔ دپس من 60 وُہُر ووتُکھ، بخاری شریفُک کتاب العلم تہٕ کتاب الایمان چھُتھا درسن پوٚرمُت؟ پوٚرمُت چھُنا؟ پوٚرمُت چھُنا حض؟ وَن سا گوٚبُر میون، 40 وُہُر ووتُکھ، وَن بخاری شریفُک مکمل ناو۔ ہیٚکیٛاہ ؤنِتھ؟ وَن بخاری شریف لیکھنہٕ خٲطرٕ کر گوٚو امام بخاری تیار؟ وَن سا گوٚبُر میون، کر گوٚو تیار؟ ییٚلہِ پنٕنۍ وۄستادن خٲہِش کٔر ظٲہِر، یِتھ پٲٹھۍ بہٕ چھُس طالبِ علم ٲسِتھ خٲہِش کران ظٲہِر، کپرنس اندر گوٚژھ اکھ عٲلی شان ادارٕ آسُن، یُس ییٚتِچ شرعی علمی پیاس بُجایہِ ہے، شرعی علمی پیاس بُجایہِ ہے۔ یوٚت أسۍ الحمدللہ حنیف صٲبس چھِ ییٚتہِ والد نسبتی، والدہ نسبتی بسن لسن۔ بہٕ دپہٕ ہا تٔمِس، ژےٚ چھُے زیادٕ حق، ژٕ دِ رٮ۪تس منٛز زٕ کلاس۔ بہٕ منٛگہٕ ہا مِنت عبدالمتین المدنی صٲبس، ژٕ دِ رٮ۪تس منٛز زٕ کلاس۔ عرفان صٲبس، سلفی صٲبس، مبشر صٲبس، بیٚیہِ کٲنٛسہِ پننِس عزیزس تہٕ شفیقس، امہِ خٲطرٕ گٔژھ تگدو تہٕ سعی تہٕ کوٗشش کرٕنۍ۔ کیازِ؟ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، وسيعود كما بدأ۔ یہِ اسلام گژھِ بیٚیہِ اجنبی۔ اجنبی گوٚو أمِس زانہِ نہٕ کٕہٕنۍ، أمِس زانہِ نہٕ۔ دُنیا آسہِ سارنٕے زیرِ نظر، مگر دیٖنٕچ فِکرا آسہِ نہٕ۔ یہِ کٔمۍ ووٚنمُت؟ ییٚتہِ ہو تہِ بسان عبدالمتین مدنی صٲب، اتہِ کُے ووٚتھ اکھ ہمدردا اکھ کٔشیٖرِ منٛز۔ تٔمِس ٲسۍ ونان تمہِ ساتہٕ محدث، مہاجر ملت زٲنِہو نا؟ تاریخ بوٗزِو پننہِ کٔشیٖرِ ہٕنٛز۔ مہاجر ملت گوٚو مولوی محمد یوسف شاہ، سٲری پٔرِو رحمت اللہ۔ گرن منٛز چھُوا کٲشُر قرآن ترجم سان، تفسیٖر سان؟ سُہ چھُ لیوٚکھمُت مہاجر ملت، ییٚمِس ناو مولوی محمد یوسف شاہ۔ کٔمۍ لیوٚکھمُت؟ مولوی محمد یوسف شاہ، سٲری پٔرِو رحمت اللہ علیہ۔ جمعیت اہل حدیث جموں کشمیرس چھُ یہِ شرف، اسہِ کوٚر سعودیہ حکوٗمتس کٔر اسہِ گُزٲرِش، اسہِ دوٚپُکھ کٲشُر ترجم چھُ کوٚرمُت بیٚیہِ حلقہٕ تفسیٖر مہاجر ملت مولوی محمد یوسف شاہ رحمت اللہ علیہن۔ تُہۍ چھِو وٕنکیٚنس 34 زبٲنٮ۪ن منٛز الحمدللہ مُسلمان 34 کنٹریزن کران فری قرآن ڈسٹربیوٹ۔ تُہۍ چھِو سُہ مُختٔلِف علاقن سوزان مُفتٕے۔ یہِ تہِ کٔرۍتو اَتہِ مُفتٕے تقسیٖم، یہِ تہِ سُہ دیٖتو کٲشرٮ۪ن حٲج صٲبن تہٕ عمرہ کرن والٮ۪ن۔ تِمو دوٚپ، ؤلِو دِیِو اَتھ مُصحفس نظر، کُنہِ جایہِ ما چھِ کانٛہہ ایرر، کمپیوٹر ایرر، کُنہِ جایہِ ما چھُ کانٛہہ مسٹیک، کمپیوٹر مسٹیک۔ امہِ خٲطرٕ آیہِ زٕ عبداللطیف مُقرر کرنہٕ۔ اکھ گوٚو گۄڈٕنیُک، یُس از جمعیت اہل حدیث جموں کشمیرس صدر محترم عبداللطیف الکندی حفظہ اللہ، بیٚیہِ عبداللطیف بٹ المدنی حفظہ اللہ۔ زٕ عبداللطیف آیہِ امہِ خٲطرٕ مُقرر کرنہٕ۔ یِمو اتھ نظر دِژ، نظرِ ثٲنی کٔرہس، پتہٕ دِتُکھ کۄمن؟ مملکت سعودیہ عربیہس۔ تِم چھِ از الحمدللہ یہِ قرآنِ پاک دِوان یِمن عمرہ کرن والٮ۪ن تہٕ حٲج صٲبن مُفت تتہِ۔ میانیو عزیزو تہٕ میانیو شفیقو، مہاجر ملت مولوی محمد یوسف شاہ، سٲری پٔرِو رحمت اللہ۔ یہِ چھُ ییٚتہِ کڑنہٕ آمُت، یہِ چھُ دفن اپارِ۔ کتہِ چھُ دفن؟ أمِس اوس تتہِ پنُن اکھ رفیٖق سۭتۍ، رفیٖقن تہِ گُزور کینٛہہ ٹایم تتہِ۔ تِمن دۄہن ٲسۍ حالات ٹھیٖک۔ رفیٖقس گوٚو دِل، بہٕ ترٕ واپس یور کٔشیٖرِ۔ أمۍ رفیٖقن دوٚپ، مہاجر ملت مولوی محمد یوسف شاہ رحمت اللہ علیہ، بہٕ حض اوسُس ژےٚ پٔتۍ کِنۍ ییٚتہِ نٮ۪ماز پران، خطبہٕ بوزان۔ وۄنۍ ییٚلہِ بہٕ کٔشیٖرِ ترٕ واپس، بہٕ کٔمۍ سُنٛد خطبہٕ بوزٕ؟ مولوی محمد یوسف شاہ صٲبن دیُت مشورٕ پننِس رفیٖقس، زال ڈگرٕ چھُے اکھ خطیٖب اکھ، تٔمِس چھِ ونان مولوی عبدالغنی شُپیانی، سٲری پٔرِو رحمت اللہ۔ زال ڈگرٕ چھُے اکھ خطیٖب اکھ، سُہ چھُ انور صٲبُن فرزند، تٔمِس چھُ ناو مولوی عبدالغنی شُپیانی۔ تٔمِس چھِ الحمدللہ نصوٗصن پٮ۪ٹھ، کتاب سنتس پٮ۪ٹھ واریاہ نظر۔ میون مشورٕ چھُ، ییٚلہِ کٔشیٖرِ واتٮ۪کھ، جمعہ آسٮ۪کھ پران، یہِ ٲسۍ زِ پران مولوی عبدالغنی شُپیانیَس پتہٕ کنہِ رحمت اللہ۔ أمی ووٚنمُت، دوٚپُن، ہیوٚتکھ سرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ واری نا۔ امہِ دِنہٕ خٲطرٕ چھِ تڑپ تھاوان کمٕے۔ نہ چھُ مےٚ تۄہہِ نِش زینُن کینٛہہ، نہ چھُو تۄہہِ بظٲہِر مےٚ نِش زینُن کینٛہہ۔ یِمن علماہن چھِ پتہ مےٚ کوٗتاہ چھُ أچھ تکلیٖف۔ مےٚ دوٚپ، بہٕ منٛگہٕ معذرت پننٮ۪ن ذِمہٕ دارن۔ اتہِ دوٚپُم، اگر بہٕ روزٕ پتھ، بہٕ چھُس یِمن تھوڑا خٲدِم، یِمن گژھِ مایوٗسی، ولہٕ أچھ تہِ سوزِ شفا پروردگار، مگر مےٚ چھُ ضروٗری واتُن۔ دوا اوٚنُم اسلام آباد، دۄہس ٲسٕم قہرٕچ دگ، مگر مےٚ دوٚپ، اگر میانہِ سۭتۍ علماہن حوصلہٕ گژھِ تہٕ تُہۍ یِیِو انشاءاللہ، دٮ۪و میانہِ خٲطرٕ یہِ تہِ بنہِ توشے آخرت تہٕ صدقے جاریہ۔ عبدالغنی صٲب دپان، واریاہ کم چھِ رویہِ زٔمیٖنس پٮ۪ٹھ یِمن امہِ دیٖنٕچ تڑپ چھِ۔ یہِ قرآنُک پیغام، یہِ حدیثُک پیغام گوٚژھ واتُن قریہ قریہ تہٕ بستی بستی۔ وُنہِ گوٚژھ نہٕ کپرنس منٛز پیوٚن پرٛارُن، کپرن کٮ۪ن 15 گامن منٛز، مےٚ کُن تھٲیزیو توجہ۔ مول گُزریو، غسل دِنہٕ وول چھُ گامس منٛز اکوے۔ أسۍ کیازِ پھیران گامہٕ پتہٕ گامہٕ؟ أسۍ دپان کوٗر گژھِ گژھٕنۍ پانہٕ تیار ماجہِ غسل دِنہٕ خٲطرٕ۔ أسۍ دپان نیٚچوٗ گژھِ گژھُن پانہٕ تیار مٲلِس غسل دِنہٕ خٲطرٕ، کفن ولنہٕ خٲطرٕ، جنازٕ پرنہٕ خٲطرٕ، دفن کرنہٕ خٲطرٕ۔ ییٚلہِ نیٚچوٗ پرِ جنازٕ، أمۍ آسہِ کپرنس اندر 750 ؤری ٹچنگ ییٚتہِ اسلام گوٚمُت وٲتمٕتِس، مگر وُنہِ چھُ کپرنس اندر تہِ جنازس منٛز یِوان اکوے دعا پرنہٕ، یُس اوٚڑُے وُنہِ تہِ کٲشرِس مُسلمانس یاد۔ یُتھ نہٕ مےٚ گِلہٕ کٔرِو، یُتھ نہٕ مےٚ روٗشِو، البتہ بہٕ ونہو کتھ، یہِ حض پران اکوے دعا جنازس منٛز، سُہ تہِ پران اوٚڑُے۔ أڑہن چھس مشربٕے وُنہِ، سۄ ہن چھس نہٕ شاید وُنہِ یاد گٔمٕژ کینٛہہ۔ اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه۔ اتھ ٲس بیٚیہِ ہن تہِ، سۄ ہن چھنہٕ اسہِ یاد کٲشرٮ۪ن کینٛہہ۔ اللهم لا تحرمنا أجره ولا تضلنا بعده۔ یاد چھا؟ نہ، یاد چھُنہٕ کینٛہہ، اکثرن چھُنہٕ یاد کینٛہہ۔ أسۍ چھِ امہِ موٗجوٗب ونان، یہِ نیٚچوٗ گوٚژھ آسُن تِم ستوے دعا یاد کرنہٕ خٲطرٕ۔ کٔژ دعا ہٮ۪کو جنازس منٛز پٔرِتھ؟ ستھ۔ أمِس نیٚچوِس تہٕ کورِ گٔژھۍ یِم ستوے دعا آسٕنۍ یاد۔ اگر کُنہِ ساتہٕ کوٗر تہِ یژھِ ہے جنازس منٛز شٲمِل گژھُن، ونٛدس چھُ پٮ۪وان واریاہ شیٖن، اگر کنفیوجن دوٗر گژھِ ہے، پتہٕ آسہِ ہے یہِ کپرنُک مُسلمان زانن وول، پتہٕ آسہِ ہے انتظامیہ ہن تھوٚومُت انتظام مستوراتن ہٕنٛدِ خٲطرٕ تہِ۔ جواز چھُ، ضروٗری چھُنہٕ کینٛہہ۔ جواز چھُ، اگر کُنہِ ساتہٕ مسجد منٛز پیٚیہِ ہے شِنس اندر جنازٕ پرُن، اگر مستورات تہِ یژھِ ہن شٲمِل گژھُن، تِم تہِ ہیٚکہِ ہن شٲمِل گٔژھِتھ۔ ہیٚکہِ ہنا؟ ہیٚکہِ ہنا؟ نہ، اَسہِ تھوٚو مٲنٛزِ رٲژ خٲطرٕ کوٗر، اَسہِ تھوٚو تھل درٛٮ۪نٛٹنہٕ خٲطرٕ کوٗر، اَسہِ تھوٚو شاپنگ کمپلیکسس پٮ۪ٹھ شاپنگ کرنہٕ خٲطرٕ کوٗر۔ مولوی صٲب، دلیل کتہِ چھے؟ کوٗر تہِ ہیٚکہِ جنازس اندر شٲمِل گٔژھِتھ۔ ہا، دلیل چھِ صحیح احادیثن اندر۔ دلیل چھِ از تہِ یُس حج تہٕ عمرہ کرن وول آسہِ، پانٛژوٕنی نمازن اندر چھِ جنازٕ آسان حرمینن منٛز۔ مستورات چھا شٲمِل گژھان؟ گژھان چھا؟ تِم چھا پانے گژھان کِنہٕ تِمن چھُ دیٖن دِوان اجازت؟ دیٖن۔ ییٚلہِ گُزریو سعد بن ابی وقاص، سٲری پٔرِو رضی اللہ۔ ماجہِ ووٚن، ماجہِ ہُنٛد ناو چھُ عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالیٰ عنہا۔ دوٚپنکھ، سعد بن ابی وقاص سُنٛد جنازٕ پٔرِو مسجدِ منٛز۔ موج تہٕ ماجہِ تہِ چھِ یژھان اتھ جنازس منٛز شٲمِل گژھُن۔ سعد بن ابی وقاص سٕنٛدِس جنازس منٛز گٔے شٲمِل امہات المؤمنین، یتھ منٛز سرِ فہرست ٲس عائشہ الصدیقہ رضی اللہ تعالیٰ عنہا۔ دوٚیِم دعا تہِ گوٚژھ نا کپرن کِس مُسلمانس یاد گژھُن۔ ترٛیٚیِم دعا تہِ گوٚژھ نا کپرن کِس مُسلمانس یاد گژھُن۔ ژوٗرِم دعا تہِ گوٚژھ نا کپرن کِس مُسلمانس یاد گژھُن۔ یہِ گوٚژھ آسُن پننہِ دیٖن نِش باخبر۔ أمِس گٔژھ آسٕنۍ یِم سٲری غسلٕکۍ مسٲیِل معلوٗم۔ منٛزٕ گٔژھ نہٕ کانٛہہ کوٗرا سۄ تہِ نیرٕنۍ یۄس عمل کرِ ہے۔ کٔمۍ سٕنٛدِس پٮ۪ٹھ کرِ ہے عمل؟ مےٚ کُن تھٲیزیو توجہ۔ ابا بکر صدیق، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ تٔمِس کٔمۍ سا دیُت غسل؟ کٔمۍ سا دیُتُس؟ گوٚبرو، کٔمۍ سا دیُتُس؟ ژےٚ گژھِ نا پتہ آسٕنۍ۔ تٔمِس دیُت غسل پننہِ خاندارنہِ، ییٚمِس ناو اوس اسما بنت عمیس۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہا۔ یہِ چھُ عٲلِم بِہِتھ۔ زٕ علم چھِ شریعتٕکۍ ساروی کھۄتہٕ سخ حٲصِل کرٕنۍ۔ اکھ گوٚو علمِ میراث، وراثتُک علم، یہِ چھُنہٕ سارنٕے آسان۔ مےٚ زن پرٛژھِو تُہۍ وراثتُک مسلہٕ، بہٕ ہٮ۪کہٕ نہٕ ؤنتھٕے، بہٕ چھُس نہٕ تیوٗت عٲلِم کینٛہہ۔ ییٚتہِ ہیٚکہِ ؤنِتھ، کمٕے عٲلِم ہیٚکن کٔشیٖرِ منٛز وراثتُک مسلہٕ ؤنِتھ۔ دوٚیِم علم گوٚو شرعی علومن منٛز یُس ساروی کھۄتہٕ سخ چھُ، سُہ گوٚو علمِ تعبیر الرؤیا، خوابن ہُنٛد تعبیر ونُن۔ 1.5 لچھ صحابہٕ صٲب اوس قریباً۔ کوٗتاہ اوس؟ 1.5 لچھو صحابہٕ صٲب منٛز چھو تۄہہِ پتہ کُس اوس زانان ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا؟ کُس اوس زانان؟ اسما بنت عمیس۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ اسما بنت عمیس۔ أمِس گٔیو گۄڈٕنیُک خاندار حضرت جعفر طیار۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ ییٚلہِ سُہ ییٚمہِ دُنیا درٛاو، دوٚیِم خاندر کوٚر أمۍ ابا بکر صدیقس سۭتۍ رضی اللہ تعالیٰ۔ ییٚلہِ ابا بکر صدیق گُزریو، ابا بکر صدیقس دیُت غسل أمی اسما بنت عمیس۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ ترٛیٚیِم خاندر کوٚر أمۍ حضرت علی رضی اللہ تعالیٰ عنہس سۭتۍ۔ کٔمِس سۭتۍ کوٚرُن؟ یہِ تہِ چھُ مسلہٕ کٔشیٖرِ منٛز۔ ییٚتہِ اگر 30 ؤرشہِ خاندار گُزرِ، 40 وُہرِس خاندارِنۍ گُزرِ، پتہٕ آسنس زٕ بچہٕ زٲمٕتۍ، ترٛےٚ بچہٕ زٲمٕتۍ، أمِس چھِ اکثر پنٕنۍ رشتہٕ دار دِوان مشورٕ، وۄنۍ چھپ ژٕ بچن پتٕے۔ کمن پتہٕ؟ یہِ چھا دیٖن کِنہٕ جہالت؟ یہِ چھا دیٖن کِنہٕ جہالت؟ جہالت۔ سلف ونان، امے خٲطرٕ چھِ اجتماع۔ یہِ جہالت کٔرتو دوٗر، یہِ جہالت کٔرتو دوٗر، دیٖن ہیٚچھتو۔ حضرت عبداللہ ابن مسعود فرماوان رضی اللہ تعالیٰ، If I have only 10 days remain in my life، اگر کنفرم آسہِ میانہِ زندگی ہٕنٛدۍ چھِ صرف 10 دۄہ باقٕے۔ کٔژ دۄہ؟ 10 دۄہ۔ 10 دۄہن تہِ کرِ نہٕ بے نکاح روزُن پسند عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ أمۍ کوٚر ترٛیٚیِم خاندر کٔمِس سۭتۍ؟ حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ۔ یہِ نیٚچوٗ گژھِ آسُن تیار۔ یہِ گژھِ یِم ستوے دعا پننِس مٲلۍ سٕنٛدِس جنازس منٛز پرنہٕ خٲطرٕ آسُن تیار۔ ییٚتہِ چھُ کٔشیٖرِ منٛز اکوے مسلہٕ ہیٚچھمُت، یکدم چھِ وۄتھان مٔردِ آدم، دپان چھِ، "طاق صفہٕ کٔرِو۔" اتھ پٮ۪ٹھ چھُ بڑٕ زور یِوان دِنہٕ۔ یورٕ چھُس حدیث یِوان وننہٕ، رسول اللہ صلی اللہ علیہ وسلمو چھُ جُف صفن تہِ پوٚرمُت جناز، طاق صفن تہِ پوٚرمُت جناز۔ اگر طاق صفہٕ آسن کانٛہہ پرواہ نہٕ، جُف صفہٕ آسن کانٛہہ پرواہ نہٕ، أکسٕے چیٖزس اوس خیال تھاوُن امام محترمس، یُس امام آسہِ ہے یا نیٚچوٗ آسہِ ہے جنازٕ پرن وول، اکٲے فرق چھِ جنازٕ پرنس مردس تہٕ زنہِ۔ سۄ فرق چھنہٕ زیادٕ معلوٗم ییٚتہِ کینٛہہ۔ اسہِ ما پوٚر دیٖن؟ أمِس میتس اگر مرد آسہِ ہے، یہِ امام صٲبس اوس بِہُن کلہٕ کہِ آیہِ۔ کمہِ کہِ آیہِ؟ کلہٕ کہِ آیہِ۔ اگر میت آسہِ مستورات، امام صٲبس چھُ بِہُن سیٖنہٕ کہِ آیہِ۔ کیٛاہ چھُس بِہُن؟ یِژٕے فرق چھِ۔ جنازس منٛز پتہٕ جُپ صف ٲسۍتن، طاق صف ٲسۍتن، مگر یہِ کر گژھِ کلیئر؟ ییٚلہِ أسۍ پننِس علاقس اندر دیٖن پرناونہٕ تہٕ ہیٚچھناونہٕ خٲطرٕ پنٕنۍ بچہِ انہوکھ برونٛہہ کُن، علاقے کپرنس اندر گژھِ یہِ اجتماع بنُن، اکھ سُہ اجتماع ییٚتہِ گژھن پرٛٮ۪تھ کُنہِ گامس منٛز صبٲحی درسگاہ، مسٲیی درسگاہ، اکھ درسگاہ گژھِ یُس زن سینٹرلائز گژھِ یُن کرنہٕ، یتھ مرکزی حیثیت آسہِ، یِمن 15ونٕے گامن ہٕنٛدۍ درسگاہ گژھن آسٕنۍ تتھ درسگاہس سۭتۍ کنیکٹڈ، ییٚتہِ علماء کرامن ہٕنٛز اکھ کھیاف آسہِ، یِم تِمن انشاءاللہ سیلبس آسن دِوان، تۄہہِ کِتھ پٲٹھۍ چھِ پنٕنۍ بچہِ ففتھ سٹینڈرڈ کرٕنۍ تیار، ایٹتھ سٹینڈرڈ کرٕنۍ تیار، 10تھ سٹینڈرڈ کرٕنۍ تیار، تِمن کُس سیلبس چھُ دیُن؟ کیازِ گِلہٕ کرِ یتھ قومس، یتھ اُمتس کرِ مقدم دٲیِر أکسٕے چیٖزس پٮ۪ٹھ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ چیٖزس پٮ۪ٹھ؟ کتھ چیٖزس پٮ۪ٹھ؟ امہِ خٲطرٕ چھُ سورہ فرقان پرُن۔ أکسٕے چیٖزس پٮ۪ٹھ کرٮ۪س مقدم دٲیِر۔ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ یِمن اوس یہِ سورُے بیدٲری منٛز تہٕ حساس صورتس منٛز۔ یِم ٲسی کمپیوٹر چلاونس منٛز مٲہِر۔ یِمن اوسُے ٹِپ آف the ٹنگ یہِ سورُے French English, American English, Japanese English, یِمن ٲسٕے پرٛٮ۪تھ کانٛہہ پروناونسیشن تگان۔ مگر اگر یِم غریٖب ٲسۍ، اگر یِم غریٖب ٲسۍ، یِم ٲسۍ غریٖب أکسٕے چیٖزس اندر، یِہنٛدِس گرس منٛز اوس اکھ قرآن غریٖب، بیٚیہِ حدیث غریٖب۔ اکھ اوس قرآن غریٖب۔ ژور اولاد چھِ مےٚ، پانٛژھ اولاد، پانٛژو اولادو منٛز چھُنہٕ اکھ اولاد تہِ تفسیٖرِ قرآن زانن وول۔ بہٕ ہیوٚتنس بُڈُن، مےٚ ووت بٕجر، مگر بٕجرس تام چھُنہٕ مےٚ زانٛہہ پوٚرمُت تفسیٖرِ قرآن کٲنٛسہِ عالمس نِش، سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام۔ یکدم کرِ مقدم دٲیِر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپہِ، "او، یہِ قرآن اوسا زِندن ہٕنٛدِ خٲطرٕ کِنہٕ مردن ہٕنٛدِ خٲطرٕ؟" ہے، لڑٲے مہ ژُیِو، مےٚ دِس دِیِو جواب۔ زِندن ہٕنٛدِ خٲطرٕ کِنہٕ مردن ہٕنٛدِ خٲطرٕ؟ زِندن ہٕنٛدِ خٲطرٕ۔ زِندن دیُتوا یہِ قرآن؟ قرآن چھُ ونان، "لِیُنذِرَ مَن کانَ حَیًّا۔" ییٚمہِ قرآن سۭتۍ کھوژنٲیہُکھ زِندٕ۔ یہِ قرآن دِیِو پننٮ۪ن زِندٕ بچن، پننٮ۪ن زِندٕ کورٮ۪ن، کیازِ نتہٕ کَرِوٕ مقدم دٲیِر یہِ قرآن ترٛاونس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم مقدم کرِ دٲیِر، وکیٖل بنیا کانٛہہ؟ وکیٖل بنیا کانٛہہ؟ وۄنۍ "ان قومی اتخذوا هذا القرآن مهجورا"، ییٚمۍ قومن اوس یہِ قرآن ترٛوومُت پسہِ پُشت، یِمن اوسُے نہٕ وُنہِ سورہ فاتحہ تہِ تگان صحیح تلفظ سان پرُن۔ یِم ٲسی وُنہِ تہِ، 1447 ہجری ژایہِ، یِم ٲسی وُنہِ تہِ تراویح پران الم تر پٮ۪ٹھ۔ مےٚ کُن تھٲیِو خیال، کتہِ پٮ۪ٹھ؟ الم تر پٮ۪ٹھ۔ اگر زٕ رکوع پرِ ہا مولوی صٲب، یِم ٲسۍ نہٕ تتھ مسجد منٛز یِونٕے۔ یِمن چھُنہٕ قرآنِ مجیدس سۭتۍ شغفٕے، یِمن چھُنہٕ قرآنِ مجیدس سۭتۍ شوق و ذوقٕے۔ ییٚتہِ قرآنِ مجیدٕچ اکھ پارٕ یی ہے پرنہٕ، کتہِ؟ ماہِ رمضان چہِ گۄڈنِچ ترٲوی منٛز، یِم ٲسۍ نہٕ تتھ مسجد منٛز ترٲوی پرنہٕ خٲطرٕ تیار گژھان۔ قرآنن ونیو، "ورتل القرآن ترتیلا"، مےٚ پٔرۍزیو ترتیل سان۔ اُم سلمہ، عائشہ رضی اللہ عنہا، یِم دۄشوے ماجہِ کرن بیان، دپان ییٚلہِ پران اوس قرآنِ مجید محمد رسول اللہ صلی اللہ علیہ وسلم، تِم کِتھ پٲٹھۍ ٲسۍ پران؟ الحمد للہ رب العالمین، امہِ پتہٕ وقفہ، الرحمن الرحیم، امہِ پتہٕ ٹھہراو، مالک یوم الدین، امہِ پتہٕ ٹھہراو، ایاک نعبد و ایاک نستعین، امہِ پتہٕ ٹھہراو۔ أسۍ ییٚلہِ قرآن پرو تہِ ماہِ رمضانس اندر، مےٚ کٔرۍزیو معاف، یا چھُ تران فکرِ پٔتۍ کِنۍ مےٚ ہِوِس طالبِ علمس، یعلمون، تعلمون، بس چھُ تران فکرِ، یعلمون، تعلمون۔ أسۍ چھِنہٕ قرآنِ مجیدٕچ تلاوت بوزنہٕ خٲطرٕ تیار۔ مولوی صٲبن کیٛاہ ووٚن ہیوٚت اکثرو؟ پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم وننس مےٚ وارٕے نا۔ یہِ حالت وٕچھِتھ کُس گوٚمُت پریشان؟ وٕچھ مشابت کیٛاہ دِژنس۔ دوٚپُن، بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ یہِ باغ اوس سدا بہار، ایور گرین۔ ہُہ تہِ گوٚو صحابیو منٛز کُس علمِ تعبیر الرؤیا زانان؟ وُنۍ ووٚن مےٚ، اسماء بنتِ۔ 1.5 لچھو صحابہٕ صٲبو منٛز ٲس ساروی کھۄتہٕ علمِ تعبیر الرؤیا زانان یِہوٚے اسماء بنتِ عمیس۔ امہِ پتہٕ کُس اوس زانان؟ گوٚبُر میٲنۍ تھاوان یاد، محمد ابن سیرین۔ کُس اوس زانان؟ محمد ابن سیرین۔ أمِس گٔیے بیٚنہِ فاطمہ بنتِ سیرین۔ کیٛاہ اوسُس ناو؟ وٕچھِو نیٚچوٗ کیٛاہ اوس تہٕ کوٗر کیٛاہ ٲس۔ وٕچھِو بوے کیٛاہ اوس تہٕ بیٚنہِ کیٛاہ ٲس۔ علمِ تعبیر الرؤیا اوس زانان محمد ابن سیرین رحمت اللہ علیہ۔ ییٚلہِ علمِ تجویدس منٛز کُنہِ جایہِ دِقت یی ہے پیش، محمد ابن سیرین رحمت اللہ علیہ، محمد ابن سیرین اوس پننہِ بیٚنہِ کُن رجوع کران۔ دپان اوسُس، ییٚتہِ چھُنہٕ مےٚ تجویدُک اصوٗل معلوٗم، مگر ژٕ میٲنۍ بیٚنہِ چھکھ میانہِ کھۄتہٕ زیادٕ علمِ قرآن زانن واجِنۍ، علمِ تجوید زانن واجِنۍ۔ بیٚنہِ جگرِ، مےٚ وَن تہٕ ییٚتھس کُس قٲیدٕ چھُ، مےٚ وَن تہٕ ییٚتھس کِتھ پٲٹھۍ چھُ علمِ تجویدُک اصوٗل۔ بیٚنہِ تہِ ٲس عالمہ، بوے تہِ اوس عالم۔ از گژھِ بیٚنہِ تہِ آسُن زٕ زٕ موبایل، از گژھن بٲیِس تہِ آسٕنۍ زٕ زٕ موبایل۔ بُڈٕ مول موج چھُ کمرس اندر الگ، بُڈٕ مٲلِس ماجہِ سۭتۍ نہ چھُ یِوان صُبحن کلام کرنہٕ، نہ چھُ یِوان شامن کلام کرنہٕ۔ بوے تہِ چھُ موبایلس سۭتی آوُر، بیٚنہِ تہِ چھِ موبایلس سۭتی آوُر۔ کٔشیٖرِ مُتعلق چھُ سروے کرنہٕ آمُت، پرٛٮ۪تھ کانٛہہ کٔشیٖرِ ہُنٛد فرد یُس موبایل چلاون وول، خاص کر جوان میون گوٚبُر، موبایل چلاونس منٛز گُزاران أکِس دۄہس منٛز 4 گھنٹہٕ پٮ۪ٹھ 4.5 گھنٹہٕ۔ 4.5 گھنٹہٕ چھُ کٔشیٖرِ ہُنٛد نوجوان موبایلس پٮ۪ٹھ صرف کران۔ اگر بہٕ کپرن کِس یتھ تاریخی علاقس اندر ونہٕ، سُہ جوان ؤتھِن تھوٚد، یُس دۄہس منٛز 1 گھنٹہٕ گُزاران کتاب سنت ہیٚچھنس اندر۔ ہیٚکیا کانٛہہ جوان تھوٚد ؤتھِتھ، یُس 1 گھنٹہٕ کتاب سنتُک علم حٲصِل کرنہٕ خٲطرٕ چھُ پنُن 1 گھنٹہٕ صرف کران؟ چھا کانٛہہ میون جوان، چھا کانٛہہ میٲنۍ کوٗر تیار؟ بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ یتھ کیُتھ بہار اوس، 13 وُہُر اوس عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما۔ کٔژ وُہُر اوس؟ 13 وُہُر۔ 13 وُہٕرۍ بچن کوٚر اعلان، میٲنِس 13 وُہرِس چھُنہٕ وۄنۍ مسجدِ ہُنٛد دروازٕے معلوٗم۔ میون 13 وُہُر بچہٕ چھُ وُنہِ پننہِ امہِ بُنیٲدی تعلیٖم نِش بے خبر۔ 13 وُہٕرۍ أمۍ نوجوانن کوٚر اعلان، 114 سورہ مبارک یِم قرآنِ مجیدس اندر، 114 سورہ مبارکن منٛز ییٚمِس کُنہِ تہِ آیتُک تفسیٖر چھُ مطلوب، سُہ کٔرِن رجوع عبداللہ ابن عباسس کُن۔ 13 وُہُر اوس مفسر قرآن عبداللہ ابن عباس رضی اللہ عنہما۔ کٔژ وُہُر؟ تَلہٕ سا از دِیِو پننہِ 13 وُہٕرِ کورِ کُن تہٕ 13 ؤرِس نیٚچوِس کُن نظر، ژٕ تہٕ بہٕ۔ تٔمِس چھا غسل معلوٗم؟ غسل چھُسا معلوٗم؟ وضو چھُسا معلوٗم؟ کپرن کیو مسلمانو، بہٕ زن ونہٕ وضو کِتھ پٲٹھۍ چھُ کرُن، ییٚلہِ بہٕ اکثر چھُس نظر تراوان، اکثر مسلمانن چھُ وُنہِ وضو تہِ نامکمل، غسل تہِ چھُنہٕ وُنہِ معلوٗم کینٛہہ۔ وجہ کیٛاہ چھُ؟ بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان، غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار یی نا۔ ییٚلہِ أسۍ اتھ نِش دوٗرے، اسہِ کیٛاہ دٔلیٖل گٔے؟ دۄہ سون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نب۔ حالات چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ معلوٗم، چھِوا؟ تُہۍ چھِو عرب عجم حالاتو نِش باخبر۔ کم حالات چھِ؟ مولوی صٲب دپان، دۄہ سون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نب۔ أسۍ حظ چھِ ٹچنگ 2 ارب وٕنکیٚنس، 8 ارب تہٕ 2 کرور چھُ وٕنکیٚنس پاپولیشن دُنیاہس۔ 8 اربو منٛز چھِ أسۍ تہِ 2 ارب۔ حالت کیٛاہ چھِ، تہِ چھو تۄہہِ پتہٕے۔ حالت کیٛاہ چھِ عرب عجم مُسلمان سٕنٛز؟ کتھ بوزنہٕ خٲطرٕ چھُسا کانٛہہ تیار؟ کتھ بوزنہٕ خٲطرٕ چھُسا کانٛہہ تیار؟ وجہ؟ کٲنٛسہِ نہٕ قصوٗر، مےٚ قصوٗر، مےٚ قصوٗر، مےٚ خطا، بہٕ بے وفا۔ کمیُک بے وفا؟ میون بنکھ بے وفا، مےٚ چھُنہٕ کانٛہہ پرواہ۔ مےٚ ژارکھ لیکھ، مےٚ چھُنہٕ کانٛہہ پرواہ۔ أسۍ چھِ قرآنٕکۍ بے وفا، أسۍ چھِ بے وفا جناب محمد رسول اللہ صلی اللہ علیہ۔ یِم کامیاب گٔے کم ٲسِتھ؟ تِم کمِکۍ وفادار ٲسۍ؟ تِم ٲسۍ قرآنٕکۍ وفادار، تِم ٲسۍ حدیثٕکۍ وفادار۔ کۭتیاہ وفادار؟ مےٚ کُن تھٲیزیو توجہ۔ کۭتیاہ وفادار؟ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، محرم چھُ چلان۔ گۄڈٕنِکِس محرمس اندر آو شہید کرنہٕ، 27 ذی الحجہ گوٚو زخمی فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دروازس پٔتۍ کِنۍ اوس دشمن کھٔٹِتھ بِہِتھ۔ ییٚلہِ سورہ یوسف لوگ پرُن فجر نمازِ منٛز، فاروق اعظم رضی اللہ تعالیٰ عنہ صفہٕ چیرن چیرن آو دشمن ابو لؤلؤ فیروز۔ یہِ آو صفہٕ چیرن چیرن، 13 کٔرِن زخمی، نیزٕ دیُتُن دٲرِتھ اپارِ یپور جسمِ مبارکس فاروق اعظم رضی اللہ تعالیٰ عنہس۔ تیُتھ گوٚو زخم گہرٕ، دہنہٕ کِنۍ ٲسۍ کینٛہہ ترٛاوان، سُہ اوس گژھان دۄد، ترٛیش، سورُے کینٛہہ امہِ زخمہٕ کِنۍ زٲیِل۔ وۄنۍ چھُ بسترس پٮ۪ٹھ زخمی حالتس منٛز 27 ذی الحجہ پٮ۪ٹھ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ لُکو گوٚو محسوٗس، یہِ بچہِ نہٕ۔ وۄنۍ چھُ جوک در جوک یِوان لُکھ خبرِ۔ أتھۍ منٛز آو اکھ انصٲری جوانہ تہِ خبرِ۔ أمۍ لٲگ سخ تعریٖف کرٕنۍ فاروق اعظم رضی اللہ تعالیٰ عنہس۔ چانہِ ایمان اننہٕ پتہٕ گٔے اَسہِ قوت حٲصِل، چانہِ خلافت سنبھالنہٕ پتہٕ گوٚو عدل، انصاف۔ ژےٚ حظ کوٚرُتھ اسلامس یوٗتاہ وفا۔ ہے میٲنۍ تعریٖف کرن والیا، متا کر تہٕ میٲنۍ تعریٖف۔ مےٚ برابری منٛز یَلہٕ ترٛایہِ ہے پروردگار، کٲفی اوس۔ مےٚ چھِنہٕ تعریٖف بوزنٕچ ضروٗرت۔ یہِ جوان چھُ تعریٖف کران تہٕ أتھۍ منٛز ووٚنُس فاروق اعظمن، مہ کر میٲنۍ زیادٕ تعریٖف، مےٚ گژھِ اللہ تعالیٰ نجات دیُن، یہِ چھُ میانہِ خٲطرٕ کٲفی۔ جوان ہیوٚتُن نیرُن، جوان ہیوٚتُن۔ فاروق اعظمس پیٚیہِ بستر پٮ۪ٹھٕے نظر رضی اللہ تعالیٰ عنہ۔ أمِس وٕچھُن پاجام تہہ بند گۄڈو بۄن۔ کیٛاہ وٕچھُن؟ یہِ جوان ہیوٚتُن نٮ۪بر نیرُن۔ یُتھُے یہِ نٮ۪بر ہیوٚتُن نیرُن، أمۍ ووٚن پننٮ۪ن ساتھین، "ردوا علی الغلام"۔ یُس یہِ خبرِ اوس آمُت جوان، یہِ أنِہُن واپس، یہِ أنِہُن واپس۔ اَسہِ گوٚو نہٕ 750 ؤری یتھ کٔشیٖرِ منٛز اسلام آمتِس، وٕنہِ تہِ گوٚو نہٕ اَسہِ لباس سنت مطابق تھاونُک توفیق۔ گوٚوا؟ سون ریش چھا سنت مطابق؟ چھا؟ سون کلہٕ چھا سنت مطابق؟ چھا؟ سون لباس چھا سنت مطابق؟ فرمووُکھ، "ردوا علی الغلام"، یہِ غلام أنِہُن واپس۔ فرموس، "ارفع ازارک"، ہتا بہٕ چھُس مرنس پیومُت، مگر مرن مرن تہِ کرے نہٕ سنت مبارکہُک تذلیل برداشت۔ ییٚتہِ یہِ سنت مبارک اپنایہِ، مےٚ کُن تھٲیزیو توجہ۔ قامت کٔرتن رفع الیدین، أسۍ چھا تٔمِس زبردستی کران، ژٕ کر رفع الیدین؟ تۄہہِ چھا کُنہِ اہل الحدیث مسجد منٛز وٕچھمُت کٲنٛسہِ رفع الیدین نہ کرن وٲلِس آو زبردستی وننہٕ، ژٕ کر رفع الیدین؟ کُنہِ مسجد منٛز گٔمٕژ یہِ مثالہ؟ نہ، نہ گژھِ، نہ گژھِ۔ مگر یُس وۄنۍ چانہِ بستی منٛز رفع الیدین کرن وول بنہِ، بعض اوقاتن اندر چھِ أسۍ تٔمِس رفع الیدین کرن وٲلِس اتھ سنتِ مبارکہس پٮ۪ٹھ سُہ تذلیل کران۔ مولوی تہِ چھِنہٕ کھوژان سنتِ مبارکس تذلیل کرنس منٛز، تِم تہِ چھِس بعضے دپان، یہِ کیٛاہ چھُکھ نعوذ باللہ مچھِ کھلان؟ انا للہ و انا الیہ۔ گۄڈو ہیوٚر یزار تھاون وٲلِس چھُ یِوان دولہٕ وٕچھنہٕ، یہِ ما بنیومُت ہُہ یُس یہِ دوٗر لٲگِتھ نوجوان، أمِس کُن کٲنٛسہِ توجہ؟ یُس یہِ کوٚڑ لٲگِتھ نوجوان، أمِس کُن کٲنٛسہِ توجہ؟ توجہ چھُسا؟ یُس یہِ مژھن منٛز پنداو گٔنڈِتھ، یُس مغربی تہذیب، یورپن کلچر تہٕ ہندوانہٕ کلچر اپناونہٕ خٲطرٕ تیار، أمِس کُن کٲنٛسہِ توجہ؟ مفتی صٲب تہِ أمۍ سٕے پتہٕ، مولوی صٲب تہِ أمۍ سٕے پتہٕ، انتظامیہ تہِ أمۍ سٕے پتہٕ۔ ییٚمِس دٔپِو مسجد منٛز، دٔپِوس اگر نماز چھے پرٕنۍ، ییٚتہِ نہٕ رفع الیدین کینٛہہ، ییٚتہِ نہٕ آمین بالجہر کینٛہہ، سٲری ونان سید الاولیاء، اولیاء کرامن ہُنٛد سردار گوٚو شیخ عبدالقادر۔ یتھ مسجد چھُ ناو مسجد غوثیہ۔ کیٛاہ چھُس ناو؟ مسجد غوثیہ۔ شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ تیٚلہِ سا تٔمۍ سٕنٛز کِتاب پٔرِو، غنیت الطالبین۔ غنیت الطالبین کھولنہٕ پتہٕ وٕچھِو، شیخ عبدالقادر جیلانی اگر اولیاء کرامن ہُنٛد سردار چھُ، اولیاء کرامن ہُنٛد سردار دپان، مےٚ چھُ سورہ فاتحہ پرُن تہِ پسند، مےٚ چھُ سیٖنس پٮ۪ٹھ اتھٕ گنڈُن تہِ پسند، مےٚ چھُ سورہ فاتحہ پرنہٕ پتہٕ آمین بالجہر کرُن تہِ پسند، بہٕ چھُس پسند کران رفع الیدین۔ بہٕ چھُس پسند کران رفع الیدین۔ ییٚلہِ اولیاء کرامن ہُنٛد سردار گوٚو شیخ عبدالقادر جیلانی رحمت اللہ علیہ، اگر سُہ اوس رفع الیدین کران، کیٛاہ شوٗبیٛا أسۍ ونو تٔمِس نوجوانس، یُس نوجوان سُنت اپناونہٕ خٲطرٕ گوٚو تیار؟ بہٕ اوسُس جامع اہل حدیث ویجبیٲرِس اندر واریاہس وقتس خطیب۔ مےٚ نِش اوس اکھ جوانا یِوان نماز پرنہِ، سُہ اوس سُلہِ وۄتھان، تلاوت کران۔ تٔمِس کٔر مٲلۍ رُکاوٹ، اتھ مسجد منٛز گژھۍ زِ نہٕ کینٛہہ، یِمن سۭتۍ مہٕ پکھ کینٛہہ۔ واریاہ چھِ ونان پننٮ۪ن گوٚبرن، دپان چھِکھ، تُہۍ مہٕ پٔرِو نمازٕے مگر یِمن سۭتۍ مہٕ پٔکِو۔ تُہۍ مہٕ پٔرِو نمازٕے مگر یِمن سۭتۍ مہٕ پٔکِو۔ تٔمِس تہِ ووٚن مٲلۍ یِژھٕے ہِش کتھا، دوٚپنس، ژٕ کر کینٛہہ تہِ مگر اتھ مسجد منٛز مہٕ گژھ کینٛہہ۔ تتھ مسجد چھُ ناو مسجد بسم اللہ۔ کیٛاہ چھُس ناو؟ مسجد بسم اللہ۔ بہٕ چھُس اکہِ دۄہ جمعہ پرناوان، جمعہ پٔرِتھ آو مےٚ اکھ بزرگا برونٛہہ کُن، دوٚپُن، مےٚ کرِ حض معاف پروردگار۔ مےٚ دوٚپُس، ان رحمت اللہ واسع، اللہ تعالیٰ سٕنٛز رحمت چھِ وسیع۔ تتہِ آو تٔمِس تہِ مغفرت کرنہٕ، ییٚمۍ 99 قتل کرنہٕ پتہٕ أکِس راہبس کُن، عبادت گزارس کُن کریاو رجوع۔ دوٚپنس، مےٚ گٔے 99 قتل، وۄنۍ گوٚو مےٚ احساس، بہٕ کرٕ ہا توبہٕ۔ ہل لی من توبہ، میانہِ خٲطرٕ چھا توبہٕ؟ یہِ اوس عبادت گزار مگر عٲلم اوس نہٕ۔ عٲلم گژھِ بہتر کِنہٕ عبادت گزار؟ عٲلم گژھِ بہتر۔ یہِ اوس عبادت گزار۔ عبادت گزارن ووٚنُس، دوٚپنس، ہتا، ژٕ چھُکھ نا منٛدچھان تہِ، 99 قتل کٔرِتھ چھُکھ ژٕ آمُت توبہٕ کرنہِ، چانہِ خٲطرٕ کتہِ چھُ توبہٕ؟ أمۍ دوٚپ، ییٚلہِ نہٕ میانہِ خٲطرٕ توبہٕ، دوٚپنس، تیٚلہِ کرو 100 برابر تہٕ مورُن یہِ عٲبِد تہِ۔ کٔژ گٔے برابر؟ 100۔ پتہٕ گوٚو یہِ عٲلمس نِش۔ عٲلمن دوٚپُس، چانہِ خٲطرٕ چھُ توبہٕ، مگر میون چھُ مشورٕ، یتھ بستی منٛز ژٕ بسان چھُکھ، اتھ بستی منٛز چھِ نیکی کم، شر چھُ زیادٕ، بدی چھِ زیادٕ۔ ژٕ اگر توبہٕ کرنہِ چھُکھ آمُت، میون چھُے مشورٕ، امہِ بستی منٛز نیر، فلٲنۍ بستی چھے نیکوکارن ہٕنٛز، تٔتھۍ بستی اندر گژھ ژٕ لسنہٕ تہٕ بسنہٕ خٲطرٕ، یژھان زندگی آسی باقٕے۔ مےٚ دوٚپمس، یِتھِس ہِوِس گۄناہ گارس تہِ کوٚر پروردگارن توبہٕ قبوٗل۔ دوٚپُن، مےٚ حض باسان میون گۄناہ چھُ امہِ کھۄتہٕ بوٚڑُے پہم۔ مےٚ دوٚپمس، کیٛاہ؟ دوٚپُن، مےٚ حض اوس نیٚچوٗ، سُہ حض اوس ییٚتھۍ مسجدِ منٛز ژےٚ پٔتۍ کِنۍ نٮ۪ماز پران، جمعہ پران۔ اکھ اوس سُلہِ وۄتھان، تہجد گُزار، ریش تہِ اوسُس، کیٛاہ اوس شوٗبان، گۄڈو ہیوٚر اوسُس یزار، کلس پٮ۪ٹھ اوس ٹوٗپۍ تہِ تھاوان، سٮ۪ٹھاہ اوس ذِکر و اذکار تہِ کران، مگر مےٚ حض بٔرِکھ کن، مےٚ حض رُکوو سُہ، ییٚتہِ پٮ۪ٹھ سُہ رُکوو مےٚ، تٔمِس حض نیوٗن سُلہِ وۄتھُن تہِ، ریش تہِ کوسُن، کلہٕ پٮ۪ٹھ تُجُن ٹوٗپۍ تہِ تھوٚد، تٔمِس نہ حض وۄنۍ نٮ۪مازِ ہُنٛد توفیٖق کینٛہہ۔ وۄنۍ حض گوٚو مےٚ احساس، مےٚ دوٚپ، ہتا، اتھ پٮ۪ٹھ کیٛاہ ٲس لڑٲے ژُوٕنۍ؟ رفع الیدین اوس کران، آمین بالجہر اوس کران، لڑٲے ٲس ژُوٕنۍ۔ اگر کانٛہہ آرا شراب چٮ۪نہٕ وول آسہِ، زار گِنٛدن وول آسہِ، بد اخلٲقی کرن وول آسہِ، وۄنۍ گوٚو مےٚ احساس بیدار، وۄنۍ حض پکہِ ہا سُہ ژیٚے پتہٕ پتہٕ، مگر مےٚ کرتن سُہ نیٚچوٗ بیٚیہِ نیکوکارن اندر پیش، سُہ حض گوٚژھ مےٚ بیٚیہِ تہجد گُزار بنُن۔ مےٚ دوٚپمَس، بہٕ حض کرٕ کوٗشش، مگر مےٚ باسان سُہ چھُ امہِ چیٖزٕ نِش گوٚمُت سٮ۪ٹھاہ مایوٗس، یُتھ ژےٚ تٔمِس کردار چھُتھ ہوومُت۔ واریاہن بستین اندر چھِ وٕنکیٚنس تہِ یہِ چیٖز نظرِ یِوان۔ یہِ ترٛٲیِو تُہۍ، کانٛہہ رفع الیدین چھا کران یا نہ چھا کران، کانٛہہ سیٖنس پٮ۪ٹھ اتھٕ چھا گنٛڈان یا نہ چھا گنٛڈان۔ تُہۍ وٕچھِو کہِ یُس دیٖندار نوجوان آسہِ تُہنٛزِ بستی منٛز، سُہ ٲسۍتن کُنہِ تہِ سکوٗل آف تھاٹس سۭتۍ وابستہٕ، شرک بدعت کرن وول گژھِ نہٕ آسُن کینٛہہ۔ تٔمِس کٔرِو نالہٕ موٚت، سُہ رٔٹِہُن نالہٕ متہِ اور تٔمِس کٔرِو یتھ دُنیاہس اندر عزت و وقار۔ تۄہہِ کٔرِو آخرتس اندر کامیٲبی پیش ذاتِ پاکہِ حضرت اللہ۔ یہِ اوٚنُن بُلٲیِتھ، ییٚمِس یہِ گۄڈو بۄن اوس یزار، دوٚپنس، "ارفع ازارک"، پنُن یزار کھار ہیوٚر۔ اگر یزار آسی مرد ٲسِتھ گۄڈو بۄن، میون چھُے فتوا، یہِ چھُ فاروق اعظم سُنٛد فتوا۔ دوٚپنس رضی اللہ تعالیٰ عنہ، گۄڈٕنیُک مسلہٕ ووٚننس، دوٚپنس، "فإنه أتقى لربك وأبقى لثوبك"۔ زٕ مسلہٕ تھٲیِو یاد۔ دوٚپنس، ییٚلہِ گۄڈو ہیوٚر تھایکھ یزار، تیٚلہِ چھُکھ مُتقی در دربارِ حضرت اللہ۔ بیٚیہِ دی چٲنِس پلوس سٮ۪ٹھاہ عمر پروردگار۔ اکھ شوٗبی پلو، بیٚیہِ لیکھی مُتقیٖنن اندر پروردگار۔ أسۍ گٔے بے وفا بٔنِتھ قرآنٕکۍ، أسۍ گٔے بے وفا بٔنِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ۔ کۭتیاہ فرمانِ مبارک تہٕ کۭژاہ سیرت چھِ میٲنِس جوانس پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز یاد، کۭژاہ چھس یاد۔ ؤنِن میون جوان پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدۍ 10 احادیث مبارک متن ہٮ۪تھ تہٕ سند ہٮ۪تھ۔ وٕچھ حض، لڑایہِ بغٲر۔ ؤنِن 10 فرامین متن ہٮ۪تھ تہٕ سند ہٮ۪تھ۔ ؤنِن میون نوجوان، مےٚ چھا پوٚرمُت یُس مےٚ کتاب الآداب دیُت محدثینو جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد پوٚرمُت چھُما پننہِ زندگی اندر؟ مےٚ آیا وننہٕ، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"، چانہِ خٲطرٕ چھُ آیڈیل تہٕ ماڈل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کۭژاہ سیرت مبارک چھِ پٔرمٕژ۔ نیران نیران ٹایم ہیوٚتُن اختتام گژھُن، أسۍ نِمو نہٕ تُہُنٛد ٹایم زیادٕ کینٛہہ۔ غٲر چھِ ونان، اتھ چھِ ونان عربی پٲٹھۍ، "الحق ما شہدت بہ الاعداء"۔ غٲر چھِ ونان، غٲرو منٛز چھُ اکھ ڈاکٹر برنارڈ شاہ، ییٚمِس 1925 اندر چھُ نوبل پرائز دِنہٕ آمُت۔ ییٚمۍ کتاب چھِ لیچھمٕژ دی جینوین اسلام۔ کیٛاہ چھےٚ لیچھمٕژ؟ دی جینوین اسلام۔ سُہ چھُ تٔتھۍ منٛز ونان، دپان، "I have studied the Prophet of Islam, the wonderful man." مےٚ پوٚر تُہُنٛد پرافٹ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ کوٚرُس تِمو حیران۔ برنارڈ شاہن چھِ پٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز سیرت، دپان، بہٕ کوٚرُس تِمو حیران۔ ؤنۍ تو میٲنۍ کپرنٕکۍ میٲنۍ جوان، گوٚبٕرۍ تہٕ جوان بچی، یِم میانہِ جگرُک حصہٕ چھِ، ؤنِو، اَسہِ کۄس کِتاب چھِ سیرتٕچ پٔرمٕژ، یۄس زن اَسہِ پننہِ زندگی اندر صُبحن لگہِ ہے بکار روزِ محشرس اندر؟ مےٚ حض چھُ یہِ پوٚرمُت اکھ کِتاب سیرت مبارکہ ہٕنٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ ؤنۍ تو، انعام یافتہٕ کِتاب چھِ رحیق المختوم، یِم کِتابہٕ سیرتس پٮ۪ٹھ لیکھنہٕ آیہِ، تِمن منٛز چھِ انعام یافتہٕ کِتاب الرحیق المختوم، صفی الرحمان مبارک پوری سٕنٛز۔ ؤنۍ تو، کٔمِس چھُ یہِ پننہِ زندگی منٛز پرنُک توفیق میوٗلمُت؟ ؤنۍ تو، کٔمِس چھُ سیرت ابن ہشام پرنُک توفیق میوٗلمُت؟ آز چھِ لیٹسٹ سیرتس پٮ۪ٹھ کِتاب لیکھنہٕ آمٕژ۔ کٔمۍ سٕنٛز؟ رزق اللہ مہدی سٕنٛز کِتاب چھِ دۄن جلدن پٮ۪ٹھ سیرتس منٛز لیکھنہٕ آمٕژ، یۄس کِتاب اردو دانن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ بوٚڑ تحفہٕ چھُ، یتھ علماء کرامو چھِ واریاہ زیادٕ تعریفات پیش کٔرمٕژ۔ اتھ سیرتس منٛز کِتھ پٲٹھۍ چھِ آمٕژ سیرت بیان کرنہٕ؟ ؤنۍ تو، کٔمۍ چھِ یہِ سیرتٕچ کِتاب پٔرمٕژ؟ برنارڈ شاہ چھُ ونان، "In my opinion, he must be called the savior of humanity." اگر یژھان چھُ انسٲنیتس گژھِ گژھِ نجات میلُن، تیٚلہِ چھُو پتہٕ پتہٕ پکُن جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ میانیو عزیزو، میانیو شفیقو، یی چھُ سون پیغام۔ تُہۍ یتھ تہِ سکول آف تھاٹس سۭتۍ چھُو، تتھ سۭتۍ مبارک پنٕنۍ پنٕنۍ جماعت، مگر قرآنس سۭتۍ تھٲیِو لگاو، حدیثس سۭتۍ تھٲیِو لگاو، محدثینن سۭتۍ تھٲیِو لگاو، سیرت مبارکہ سۭتۍ تھٲیِو لگاو، احادیث چٮ۪ن کتابن سۭتۍ تھٲیِو لگاو، پننٮ۪ن علماہن سۭتۍ تھٲیِو رٲبطہٕ مستحکم تہٕ مضبوٗط۔ زندگی اندر چھُ تیٚلہِ بدلاو یِوان۔ اگر یژھان چھُو سٲنۍ سوسایٹی گژھِ بنٕنۍ آیڈیل تہٕ ماڈل، سانہِ سوسایٹی اندر گژھِ شراب نوشی ختم گژھُن، زار ختم گژھُن، بد اخلٲقی ختم گژھُن۔ أسۍ ٲسۍ نا وُنۍ یور یِوان، مےٚ اوس عبدالمتین مدنی صٲب لرِ، مےٚ آو وُنۍ فون، وُنۍ آو مےٚ فون ییٚتھۍ دۄہس اندر۔ سُہ فون ہٮ۪کہٕ نہٕ بہٕ یتھ پیٖڈِس پٮ۪ٹھ بیان کٔرِتھ کینٛہہ۔ حالات کیٛاہ چھِ وٕنکیٚنس نوجوانن تہٕ نوجوان بچین ہٕنٛز، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ اگر یژھان چھُ پنُن نوجوان نسل بچاوُن، نوجوان بچی بچاوُن، اکے چیٖز سۭتۍ بچنو یِم، سُہ گوٚو ییٚلہِ یِم کتاب و سنتس سۭتۍ جوٗڑِہوکھ۔ یِہنٛدِ خٲطرٕ کٔرِو انتظام پننٮ۪ن پننٮ۪ن بستین اندر، کورٮ۪ن ہٕنٛدِ خٲطرٕ تھٲیِو انتظام پرنُک تہٕ پرناونُک، بچن ہٕنٛدِ خٲطرٕ تھٲیِو انتظام پرنُک تہٕ پرناونُک، ہیٚچھنُک تہٕ ہیٚچھناونُک۔ امہِ خٲطرٕ کٔرِو کلیکٹیولی، یعنی کانٛہہ چھا حنفی بوے، کانٛہہ چھا اہل الحدیث بوے، کانٛہہ چھا دیوبندی بوے، کلیکٹیولی کٔرِو اکھ ییٚتہِ مکتبِ فکر بالایہِ طاق تھٲیِتھ اکھ کوٗشِش اکھ کہِ أسۍ کرو انشاءاللہ یِمن کتاب و سنتُک فہم دِنہٕ خٲطرٕ کلیکٹیولی اکھ کوٗشِش اکھ، یۄس زن اسہِ سارنٕے ہٕنٛدِ خٲطرٕ صُبحن اجتمٲعی طور نجاتُک بٲعث بنہِ۔ کروا؟ انشاءاللہ۔ کروا؟ انشاءاللہ۔ پنٕنۍ بیت المال کٔرِہُکھ مضبوٗط۔ ییٚتہِ تہِ چھُ جوانو اتھس منٛز نیومُت بیت المال، امہِ خٲطرٕ کٔرِو کوٗشِش، یِمن دِیِو تعاوُن، تعاونوا علی البر والتقوی ہس تحت کٔرِو یِمن پنُن مدد پیش، کیازِ غربت چھِ وٕنکیٚنس انتہٲیی زیادٕ، لاچٲری چھِ انتہٲیی زیادٕ۔ اتھ چھُ علاج یِموٕے چیٖزو سۭتۍ۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق، سانٮ۪ن کبیٖر و صغیٖر گۄنہن کٔرِن مغفرت، سانٮ۪ن عیبن کٔرِن پردٕ پوشی، ییٚمہِ گامہٕ کٮ۪ن، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کٔرِن شفا۔ خصوٗصی دعایہِ شفا محترم ہلال احمد بٹ نوگام، دعایہِ شفا تمام امت مسلمہ، خصوٗصاً اس بستی کے لیے۔ پروردگارا، سارنٕے مرد و زن بیمارن کر شفا، نوجوان بیمارن کر شفا، بچہِ بیمارن کر شفا۔ یِم گُزریمٕتۍ سٲنۍ اسلاف، تِہنٛز قبر کر پرنور، تِہنٛز لحد کر پرنور۔ یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت۔ بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ پروردگارا، سٲنۍ دٔدمٕژ زٔمیٖن سگناو، سٲنۍ دٔدمٕژ زٔمیٖن سگناو۔ پروردگارا، رحمتِ باران کر نٲزِل۔ پروردگارا، رحمتِ باران کر نٲزِل۔ پروردگارا، رحمتِ باران کر نٲزِل۔ پروردگارا، سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کر روا، نوجوانن ہٕنٛدۍ جٲیز حاجات کر روا، ماجن کورٮ۪ن ہٕنٛدۍ حاجات روا۔ پروردگارا، یتھ مسجد منٛز یِم تہِ نماز پرن وٲلۍ، تِم کرُکھ عبدل آباد۔ یِم علماء اسہِ سۭتۍ، یِمن کر عزت و وقار عطا۔ یِم طلبہ اسہِ سۭتۍ، یِمن کر عزت و وقار عطا۔ یِم بُزرگ یتھ مسجد منٛز، یِمن کر عزت و وقار عطا۔ پروردگارا، سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کر روا۔ یتھ علاقس اندر چھِ واریاہ سٲنۍ نوجوان، یِم زن وٕنکیٚنس کامہِ ہٕنٛدِس سلسلس اندر چھِ۔ پروردگارا، تِمن کر پنٕنۍ رٲچھ تہٕ حفاظت۔ پروردگارا، سارنٕے نرِ مزوٗرن کر یٲری، تاجر پیشن کر یٲری، مُلٲزِم پیشن کر یٲری۔ تۄہہِ چھُ ویرناگس اندر وٕنکیٚنس الحمدللہ رب العالمین اکھ سینٹر چلان، ییٚتہِ بچن تہٕ بچین چھِ تربیت کرنہٕ یِوان۔ تتھ منٛز گٔژھِو تُہۍ پننٮ۪ن بچن زور دِنۍ، تِم گژھن تتھ منٛز ہفتس منٛز اکہِ دۄہ تعلیٖم و تعلُمُک کردار کرٕنۍ پیش، تاکہ تِم تہِ گژھن انشاءاللہ العزیز باخبر امہِ کتابہٕ سنت چہِ روشنی اندر۔ اللہ تعالیٰ کٔرِن سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات روا۔ یِمو امام محترمن، انتظامیہن، صدر محترمن تہٕ باقٕے ممبرانِ کرامو تہٕ مصلینو ییٚتھنس کتاب و سنت خٲطرٕ یہِ دروازٕ ترٛوو یَلہٕ، تِمن سارنٕے کٔرِن اللہ تعالیٰ۔ حافظ صٲبَس خٲطرٕ دُعا، عرفان صٲبَس خٲطرٕ دُعا، بیٚیہِ چھِ توحیدہ فاروق، یِم تہِ چھِ دُعا خٲطرٕ وَنان۔ سارنٕے ہٕنٛدِ خٲطرٕ۔ انشاءاللہ اَسہِ چھِ کینٛہہ علماء ییٚتھنس، یِمن آو نہٕ آز وقت کینٛہہ، یِمن ٲس واریاہ زیادٕ اللہ تعالیٰ ہن بصیرت کٔرمٕژ عطا، تہٕ کُنہِ ساتہٕ آسہِ موقعہٕ انشاءاللہ یِمن دِمو تَمہِ ساتہٕ موقعہٕ۔ تہٕ یِمن منٛز چھِ اَسہِ کینٛہہ عالم یِم زن بیمار چھِ، یِمن منٛز حافظ صٲب تہِ چھِ اَسہِ، حافظ عرفان صٲب، رب کٔرِن یِمن تہِ شفایہِ کاملہ، شفایہِ عاجلہ، تُہنٛدٮ۪ن بیمارن سان، سانٮ۪ن بیمارن سان۔ یِم علماء ییٚتھنس تشریف فرما، یِمن تہِ کٔرِن عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ عبدالعزیز ماگرے، رفیقہ اختر، جاوید احمد زاگو، عبدالرشید ڈار، یِہنٛدِ خٲطرٕ چھُ خصوٗصی دُعا۔ رب العالمین کٔرِن یِمن شفایہِ کاملہ، شفایہِ عاجلہ، تُہنٛدٮ۪ن بیمارن سان، سانٮ۪ن بیمارن سان۔ أسۍ چھِ تۄہہِ تحصیل جمعیت تہٕ ضلع جمعیت کہِ طرفہٕ سٮ۪ٹھاہ زیادٕ شُکر پیش کران، سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن تُہنٛدۍ۔ تۄہہِ چھِ اتھ سلسلس اندر وٕنکیٚنس اسہِ ییٚتھٮ۪نس تعاوُن کوٚرمُت پیش۔ رب کٔرنو کامیٲبی تہٕ کامرٲنی عطا، بیٚیہِ کٔرنو اللہ تعالیٰ رٕژر تہٕ خیر عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.